سٔتمہِ دۄہ ٹاٹھیو بچو، أسۍ ٲسۍ سبق پران پننہِ کٲشِرِ کِتابہِ منٛز بابا جتوٗ۔ آز پھِرِو تُہۍ پننہِ کٲشِرِ کِتابہِ ہُنٛد صفہٕ نمبر 77۔ أسۍ کرو أزیُک سبق شروٗع۔ بابا جتوٗ اوس اَمہِ وِزِ صرف 37 وُہُر۔ سُہ چھُ جیٚمیُک گۄڈٕنیُک گرٛوٗس، ییٚمۍ ظٲلِم حٲکمَن خلاف آواز تُج تہٕ پنُن زُو دیُت۔ بابا جتوٗن ییٚمہِ ساتہٕ پننہِ زُوٕچ قۄربٲنی دِژ، تَمہِ ساتہٕ ٲس تٔمۍ سٕنٛز وٲنٛس صرف 37 ؤری۔ سُہ چھُ جیٚمیُک گۄڈٕنیُک گرٛوٗس یِوان ماننہٕ، ییٚمۍ ظٲلِم حٲکمَن خلاف آواز تُج تہٕ پنُن زُو دیُتُن چھپہِ۔ مظلوٗم گرٛیستٮ۪ن دیُتُن پنُن حق ژھارنہٕ تہٕ ظُلمَس خلاف لڑنہٕ خٲطرٕ حوصلہٕ۔ بابا جتوٗن دِژ پننہِ زِندگی ہٕنٛز قۄربٲنی دِتھ مظلوٗم گرٛیستٮ۪ن پنُن حق ژھارنہٕ تہٕ ظُلمَس خلاف لڑنہٕ خٲطرٕ ہٮ۪مت۔ یہِ بنیوو ڈوگری لُکہٕ رٮ۪وٲژ ہُنٛد اہم کردار۔ بابا جتوٗ بنیوو اَمہِ طریٖقہٕ وۄنۍ ڈوگری لُکہٕ رٮ۪وٲژ ہُنٛد اکھ اہم تریٖن کردار اکھ۔ أمِس مُتعلق چھِ ڈوگری زبٲنۍ منٛز واریاہ لُکہٕ بٲتھ موجوٗد تہٕ بابا جتوٗوَس مُتعلق چھِ اَتھ ڈوگری زبٲنۍ منٛز واریاہ لُکہٕ بٲتھ موجوٗد، یَتھ منٛز أمۍ سٕنٛزِ زِندگی ہٕنٛدۍ تعریٖف چھِ آمٕتۍ کرنہٕ۔ ٹاٹھیو بچو، أسۍ نہٕ اِجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔